کِہیٖنۍ ضوٚرَتھ کِہیٖنۍ اَسہِ چھِ ژھٔرٕے کوٗر ضوٚرَتھ. اسلام علیکم دوستو, اکھ کٲشِر کوٗر نِم اکھ ویٖڈیو کوٚر سوشَل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ. دوستو أمِس پیٚو مجبوٗری سان یہِ ویٖڈیو بَناوُن, أمۍ وٕچھ سماجَس منٛز کینٛہہ بُرٲیی. دوستو یہِ چھِ بٔڑ بُرٲیی اکھ, أمۍ ؤنۍ اَتھ مُتعلِق کینٛہہ الفاظ. تۄہہِ ہاوو بہٕ یہِ ویٖڈیو کِلِپ تہِ سِکریٖن پٮ۪ٹھ. اَمہِ برونٛٹھ چھُسو بہٕ تۄہہِ اکھ گُزٲرِش کَران, اگر تۄہہِ بٲیِس چَنَل یہِ سَبسکرایب کَرنَس چھِ تھٲومٕژ, یہِ کٔرِو سَبسکرایب, کیٛازِکہِ یَتھ پٮ۪ٹھ چھُ کشمیٖر رِلیٹِڈ ہر کانٛہہ اَپڈیٹ یِوان. چلو دوستو, تۄہہِ ہاوو بہٕ گۄڈنٮ۪تھ یہِ ویٖڈیو کِلِپ اَسہِ سِکریٖن پٮ۪ٹھ. ییٚلہِ کٔشیٖر منٛز سٹاٹَس رِشتہٕ چھِ گژھان, پَتہٕ لٔڑکہٕ وٲلۍ وَنان اَسہِ منٛز چھُنہٕ کِہیٖنۍ ضوٚرَتھ, کِہیٖنۍ اَسہِ چھِ ژھٔرٕے کوٗر ضوٚرَتھ, باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ. بیٚیہِ ییٚلہِ پَتہٕ مہرازَس چھُ آسان یُن, سُہ چھُ یِوان کَہوَس پٮ۪ٹھ. تَمہِ پَتہٕ چھِ کینٛہہ دۄہ گژھان, پَتہٕ چھُ آسان فِرسال. فِرسالَس پٮ۪ٹھ چھُ سُہ یِوان 50 نَفر ہٮ۪تھ وازوان کھیٚنہِ, یُتُے نہٕ کینٛہہ. بیٚیہِ چھُ مہراز رَٹان سورُے, یہِ تہِ مہرازَس واتان چھُ سُہ چھُ تہِ رَٹان. پَتہٕ چھِ تٔمۍ سٕے گَرِکۍ وَنان دَپان اَسہِ خٲطرٕ چھُکھ, یہِ چھُ پَنٕنہِ کورِ خٲطرٕ. دوستو تۄہہِ وٕچھو یہِ ویٖڈیو کِلِپ, أمۍ کورِ کیاہ ووٚن, یعنی داج. داج چھِ کَشمیٖرَس منٛز اکھ کَلچَر بَنیومُت, اکھ ٹرٛینٛڈ بَنیومُت. وٲری گَرِ چھِ وَنان آز تۄہہِ کیاہ چھُ اوٚنمُت داجَس منٛز, ژےٚ چھا اوٚنمُت بیٹ لاکَر چھا اوٚنمُت. چوٗنٛکہِ تۄہہِ آسوٕ پَتہ داج چھِ اِسلامَس منٛز بِلکُل حرام, سون مذہب چھُ یوٗت پاک مذہب, سون مذہب چھُنہٕ دِوان غلط کامہِ کُنہِ سَپوٹَے کَران. أڑۍ چھِ وَنان خانٛدرٕ برونٛٹھ اَسہِ چھِ نیک, اَسہِ چھِنہٕ داج رَٹان کینٛہہ, یہِ چھِ اِسلامَس منٛز بِلکُل حرام. پَتہٕ ییٚلہِ خانٛدَر چھِ اَصٕل پٲٹھۍ گژھان, پَتہٕ چھِ یِم تٔمِس کورِ پَم دِوان کہِ ژےٚ کیٛاہ چھُ اوٚنمُت داجَس منٛز, وٲری گَرِ کیٛاہ اوٚنُتھ. گۄڈنٮ۪تھ پَزِ ہے نہٕ تٔمِس مٲلِس پَنٕنۍ کوٗر تٔمِس نَفرَس دِنۍ یُس داج کَرِ ڈِمانٛڈ, یُس یہِ کَرِ ڈورِ ڈِمانٛڈ, اَسہِ دِیِو داج. چوٗنٛکہِ تٔمِس چھِ برونٛہہ لَگان پَتہ یہِ کیُتھ اِنسان آسہِ, پَتہٕ کِتھ پٲٹھۍ دِ تٔمِس پَنٕنۍ کوٗر. پَتہٕ چھِ یِم پانہٕ کَران غلطی, پَتہٕ چھِ اَتھی پٮ۪ٹھ لاشَس طلاق گژھان, یعنی ڈِوورٕس چھِ اَتھی پٮ۪ٹھ گژھان. باقٕے دوستو تِہِنٛدِس خیالَس منٛز کیٛاہ آسہِ, تُہۍ ؤنۍزیو مےٚ کوٚمنٛٹ سٮ۪کشَنَس منٛز ضٔروٗری. ڈورِ مُتعلِق کیٛاہ آسیو تۄہہِ راے, تُہۍ ؤنۍزیو مےٚ کوٚمنٛٹ سٮ۪کشَنَس منٛز. بیٚیہِ کٔرۍزیو کٲشِر بٲیِس چَنَل سَبسکرٛایب. دِیِو مےٚ اِجازت, اللہ حافِظ.